تہِ کانٛہہ سہارٕ، مےٚ چھِ یِم لۄکٕٹۍ بچہِ۔ بچن ہُنٛد حالٕے زوٚٹ، یہِ اوس تہِ مۄکلیو سورُے۔ بہٕ چھَس أپیٖل کران وۄنۍ تمام۔ السلام علیکم دوستو، امید کرتا ہوں کہ آپ سبھی دوست ٹھیک ہوں گے، کافی اچھے سے ہوں گے۔ دوستو، اس ویڈیو میں ہم بات کرنے جا رہے ہیں ایک ایموشنل ویڈیو کلپ کے بارے میں، جو کہ بانڈی پورہ میں پیش آیا ہے۔ دوستو، ایک فیملی کے ساتھ کیا ہوا، دوستو، میں آپ کے سامنے ایک ویڈیو کلپ پلے کرتا ہوں۔ دوستو، اس سے پہلے اگر آپ میری چینل پر نئے ہیں تو چینل کو سبسکرائب کیجیے۔ چلو دوستو، سب سے پہلے آپ اس ویڈیو کلپ پر نظر ڈالیں، اس کے بعد مزید بات کرتے ہیں۔ تہِ کانٛہہ سہارٕ، مےٚ چھِ یِم لۄکٕٹۍ بچہِ۔ بچن ہُنٛد حالٕے زوٚٹ، یہِ اوس تہِ مۄکلیو سورُے۔ بہٕ چھَس أپیٖل کران وۄنۍ تمام۔ یِتھ کٔنۍ نۄقصان، مےٚ گوٚو واریاہ نۄقصان، مےٚ لوٚگ یہِ نار۔ مےٚ چھُنہٕ کانٛہہ سہارٕ، بہٕ چھَس وٕنکیٚس شُرۍ ہٮ۪تھ نیٚبرٕ کَنہِ بِہِتھ، مےٚ چھُنہٕ کٕہٕنۍ سہارٕ، مےٚ چھُ خانٛدار موٚزوٗرۍ باد، مےٚ چھُنہٕ کٕہٕنۍ سہارٕ، بہٕ چھَس بے روزگار۔ مےٚ چھُ خانٛدار صُبحَس نیران شامَس یِوان، مےٚ چھُنہٕ کٕہٕنۍ سہارٕ، مےٚ چھِ یِم لۄکٕٹۍ بَچہِ، مےٚ بَچیو نہٕ کِہیٖنۍ۔ یہِ مےٚ اوس تہِ دوٚد سورُے، یہِ مےٚ اوس تہِ دوٚد سورُے، ہیٚرِ پٮ۪ٹھ بۄن تانٮ۪تھ سورُے اوسُم ہیٚرِ سُہ دوٚد سورُے۔ مےٚ چھُنہٕ کانٛہہ سہارٕ، بہٕ چھَس وۄنۍ ڈی سی صٲبَس أپیٖل کَران، بہٕ کَرٕ تہِ کینٛہہ، مےٚ مَدد کینٛہہ۔ مےٚ کانٛہہ سہارٕ چھُنہٕ، بہٕ چھَس بے سہارٕ۔ مےٚ کانٛہہ سہارٕ، خالدہ، مےٚ چھُ ناو خالدہ بیگم، بہٕ چھَس سرپنچ شادی پورہ۔ یُس یہِ اعجاز صٲب چھُ، یِمن گوٚو شبکی دۄہ نار ظٲہِر، یِمن روٗد نہٕ کِہیٖنۍ۔ یُس تہِ یِمن گرٕچ گرویٹھ ٲس، سُہ دوٚد یِمن سٲلِم، یِمن روٗز نہٕ نٲلۍ زٔر تہِ کِہیٖنۍ۔ بہٕ چھَس ڈی سی صٲبَس رِکویسٹ کران، یِمن کٔرِو اِمداد۔ أمِس گوٚو واریاہ نۄقصان، نَقٕد تہِ دوٚدُکھ، پَلو تہِ دوٚدُکھ، أمِس ٲس وَردَن، سُہ تہِ دوٚدُس، سۄن تہِ دوٚدُس، نَقٕد ٲسِس 14,000، سُہ تہِ لوٚگُس۔ أمِس چھِ لۄکٕٹۍ بَچہِ، خانٛدار چھُس موٚزوٗرۍ کران۔ بہٕ چھَس دوٚیمہِ لَٹہِ ڈی سی صٲبَس رِکویسٹ کران، أمِس کٔرِو پوٗرٕ مدد۔ دوستو، جیسا کہ آپ نے ویڈیو کلپ دیکھی ہوگی، دوستو، مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کیجیے گا۔ چلو دوستو، ملتے ہیں کسی نئی ویڈیو میں، تب تک کے لیے اپنا خیال رکھیے گا۔ اللہ حافظ۔